السلام علیکم ٹاٹھیو بچو، کلاس ففتھ، سبجیکٹ ساینس۔ تہٕ یُس اَسہِ أزیُک لیسن چھُ، سُہ چھُ air, its uses and pollution. Air, its uses and pollution. Air کیٛاہ گوٚو؟ What is air? گۄڈٕ تہِ وٕچھو أسۍ، أسۍ یَتھ دُنیاہَس پٮ۪ٹھ روزان چھِ، تۄہہِ چھُو پٔتمہِ لیسن منٛز پوٚرمُت، یَتھ أسۍ دُنیاہَس پٮ۪ٹھ روزان چھِ، اَتھ دُنیاہَس منٛز چھُ 75% چھِ یَتھ منٛز آب تہٕ 25% چھِ کنٹِنٮ۪نٹٕس۔ کنٹِنٮ۪نٹٕس منٛز گٔے لینڈ وینڈ، باقٕے یِم یَتھ پٮ۪ٹھ مُلک چھِ روزان، کانٛہہ تہِ کنٹری روزان چھِ کنٹِنٮ۪نٹٕس۔ تہٕ یُس یہِ سٲنۍ دُنیا چھِ، أسۍ چھِ ہٮ۪کان تیٚلے زِندٕ روٗزِتھ، ییٚلہِ أسۍ ہوا چٮ۪مو۔ ہوا ورٲے ہٮ۪کو نہٕ أسۍ مِنٹَس تہِ زِندٕ روٗزِتھ کِہیٖنۍ۔ اگر أسۍ اَکھ تھوڑا بہت اَکھ ایٚکسپیرِمٮ۪نٛٹ اَکھ کَرو کہِ ہوا یُس چھُ، سُہ چھُ سانہِ لایفہِ زِندٕ روزنہٕ خٲطرٕ بَڑٕ اہم۔ اگر أکِس مِنٹَس أسۍ نَس تہٕ ٲس بنٛد کَرو، أسۍ ہٮ۪کو نہٕ شاہ نِتھ کِہیٖنۍ، أسۍ ہٮ۪کو اَمی جایہِ زِندٕ ہٮ۪کو نہٕ روٗزِتھ تیٚلہِ کِہیٖنۍ۔ گوٚو، یَتھ دُنیاہَس پٮ۪ٹھ چھُ ہوا پرٛٮ۪تھ کُنہِ جایہِ، چاہے أسۍ کُنہِ تہِ جایہِ گژھو دُنیاہَس پٮ۪ٹھ، تَتہِ چھُ ہوا۔ چاہے أسۍ گژھو دُنیا کِس نارتھ پولَس پٮ۪ٹھ گژھو، تَتہِ تہِ چھُ ہوا، ساوُتھ پولَس پٮ۪ٹھ گژھو، تَتہِ تہِ ہوا، ایٖسٹ سایڈ گژھو، تَتہِ تہِ چھُ ہوا، نارتھ سایڈ گژھو، تَتہِ تہِ چھُ ہوا۔ گوٚو، دُنیا کِس پرٛٮ۪تھ کُنہِ کوٗنَس منٛز چھُ ہوا۔ گوٚو، سون یُس یہِ دُنیا چھُ، یہِ کَمہِ سۭتۍ چھُ وۄنۍ ؤلِتھ؟ یہِ چھُ ہوا سۭتۍ ؤلِتھ۔ اَتھ یُس یہِ اینوَلوپ دُنیاہَس أنٛدۍ أنٛدۍ، یُس یہِ کہِ ہوا چھُ، پرٛٮ۪تھ کُنہِ جایہِ چھُ ہوا۔ اَتھ چھِ وَنان أسۍ ایٹماسفِیَر۔ یُس یہِ اَتھ دُنیاہَس أنٛدۍ أنٛدۍ پرٛٮ۪تھ کُنہِ جایہِ أسۍ وٕچھان چھِ، دُنیا چھُ ہوا سۭتۍ ؤلِتھ، اَتھ چھِ وَنان أسۍ ایٹماسفِیَر۔ یُس یہِ زٔمیٖن چھِ، یہِ چھِ surrounded by an envelope of air۔ گوٚو، یہِ چھِ ہوا سۭتۍ ؤلِتھ، پرٛٮ۪تھ اَندٕ ہوا سۭتۍ۔ چاہے أسۍ نارتھ پول سایڈ گژھو، تَتہِ تہِ چھُ ہوا، ساوُتھ پول سایڈ گژھو، تَتہِ تہِ چھُ ہوا، ایٖسٹ سایڈ گژھو، تَتہِ تہِ چھُ ہوا، نارتھ سایڈ گژھو، تَتہِ تہِ چھُ۔ گوٚو، دُنیا کِس الغرض یہِ کہِ دُنیا کہِ پرٛٮ۪تھ کُنہِ سایڈٕ چھُ ہوا۔ گوٚو، یُس یہِ پرٛٮ۪تھ کُنہِ سایڈٕ یہِ ہوا چھُ، اَتھ چھِ وَنان أسۍ ایٹماسفِیَر۔ گوٚو، یہِ گوٚو ایٹماسفِیَر۔ ایٹماسفِیَر کیٛاہ گوٚو؟ ایٹماسفِیَر مطلب گوٚو، یہِ ہسا چھُ ہوا، ہوا۔ یہِ ایٹماسفِیَر کوٚتامَتھ چھُ آسان؟ یہِ چھُ زٔمیٖن ہیوٚر کینٛہہ کِلوٗمیٖٹر تام آسان۔ It extends few kilometers from the earth. کہِ ایبو the earth. گوٚو، کینٛہہ کِلوٗمیٖٹر تام ہیوٚر، زٔمیٖن ہیوٚر۔ اگر یہِ زٔمیٖن چھِ، زٔمیٖن ہیوٚر کینٛہہ کِلوٗمیٖٹر تام چھِ ہوا۔ ییٚتٮ۪تھ تہِ چھُ ہوا، پرٛٮ۪تھ کُنہِ جایہِ چھُ ہوا۔ گوٚو، ییٚتہِ پٮ۪ٹھ اگر أسۍ وٕچھو، ہیوٚر تامَتھ ہسا چھِ کینٛہہ کِلوٗمیٖٹر تام ہسا چھِ یہِ ہوا۔ أسۍ چھِ وٕچھان، جہاز چھِ ہیٚرِ پَکان، جہاز کِتھ پٲٹھۍ چھُ پَکان؟ سُہ چھُ اَمے سۭتۍ پَکان۔ کیٛازِ؟ یوٚتامَتھ ہوا چھُ، توٚتامَتھ چھِ ہٮ۪کان یِم پٔکِتھ یِم چیٖز، اوٚبُر ووٚبُر، اوٚبُر، کانٛہہ تہِ جانوَر ہٮ۪کان ؤڑِتھ، جہاز پَکان۔ گوٚو، أسۍ چھِ وٕچھان ہیوٚر، واریاہ ہیوٚر جہاز۔ گوٚو، تَمہِ ہیوٚر تہِ چھُ یہِ ہوا۔ گوٚو، کینٛہہ کِلوٗمیٖٹر ہیوٚر تامَتھ ہسا چھُ یہِ ہوا آسان، یہِ ایٹماسفِیَر آسان۔ تہٕ اَتھ ایٹماسفِیَرَس منٛز کیٛاہ چھُ آسان؟ اَتھ منٛز چھُ آسان اَیَر۔ اَتھ ایٹماسفِیَرَس منٛز چھُ آسان اَیَر۔ اَیَر کیٛاہ گوٚو؟ اَیَر چھُ آسان mixture of gases. What is air? Air is a mixture of gases. اَتھ منٛز چھِ واریاہ گیسز آسان۔ اَتھ منٛز چھِ زیادٕ پَہنَس آسان، اَتھ منٛز چھِ آسان زیادٕ پَہنَس چھِ اَتھ منٛز نایٹروجن، نایٹروجن چھِ اَتھ منٛز زیادٕ پَہنَس 78%۔ تَمہِ پَتہٕ چھُ آکسیجن اَتھ منٛز آسان 21%۔ گوٚو، یَتھ ایٹماسفِیَرَس منٛز ہسا چھِ، یُس ہسا یہِ ایٹماسفِیَر چھُ، یُس ایٹماسفِیَر چھُ، ایٹماسفِیَرَس منٛز چھِ، یَتھ ہواہَس منٛز چھِ ایٹماسفِیَر، ہوا کیٛاہ گوٚو؟ ہوا گوٚو mixture of gases. Air is mixture of gases. اَتھ منٛز کٕم کٕم گیسز چھِ؟ اَتھ منٛز چھِ نایٹروجن ساروی کھۄتہٕ زیادٕ، 78%، آکسیجن 21%، باقی یُس گیس چھِ تِم چھِ 1%، carbon dioxide, argon, hydrogen, helium, neon, باقی باقی گیس، یِم تہِ أسۍ باقی گیس وٕچھان چھِ، تِم چھِ صرف 1%۔ باقی کیٛاہ، زیادٕ کُس چھُ؟ زیادٕ چھُ نایٹروجن، بیٚیہِ چھُ آکسیجن۔ نایٹروجن کوٗتاہ چھُ؟ 78%۔ آکسیجن کوٗتاہ چھُ؟ 21%۔ باقی چھُ 1% گیس۔ أسۍ چھِ وٕچھان تمام لِوِنٛگ تھِنٛگن چھِ نیٖڈ آسان، کیٛاہ ضوٚرَتھ چھُ تِمَن؟ آکسیجن۔ اگر أسۍ وٕچھو، آکسیجن ورٲے ہیٚکہِ نہٕ کانٛہہ تہِ اینِمٕلٕز یا بٲرڈٕز یا لِوِنٛگ تھِنٛگ زِندٕ روٗزِتھ کِہیٖنۍ۔ اَمہِ آکسیجن ورٲے چھِنہٕ ہٮ۪کان کانٛہہ تہِ لِوِنٛگ بیٖنٛگ زِندٕ روٗزِتھ کِہیٖنۍ۔ گوٚو، آکسیجن چھُ مَسٹ۔ اگر یَتھ منٛز أسۍ وٕچھان چھِ، ہواہَس منٛز چھِ زیادٕ تیٚلہِ نایٹروجن، مگر أسۍ چھِ چٮ۪وان آکسیجن۔ تہٕ سُہ چھُ تۄہہِ پٔتمہِ لیسن منٛز پوٚرمُت، أسۍ کیٛازِ چھِ چٮ۪وان آکسیجن، اَسہِ چھِ سٲنۍ کیٛازِ چھِ ضوٚرَتھ۔ تہٕ آز چھُنہٕ اَسہِ تہِ وٕچھُن کینٛہہ، آز چھُ وٕچھُن صرف اَسہِ اَیَر، اَیرَس منٛز کیٛاہ چھُ آسان۔ اَسہِ وٕچھ کہِ اَیرَس منٛز، اَیَر ہسا مطلب گوٚو مِکسچر آف گیسز۔ اَتھ منٛز چھِ واریاہ گیس آسان، مِکس آسان، یہِ چھِ گیسَن ہُنٛد مِکسچر آسان۔ اَتھ منٛز چھِ واریاہ گیس آسان۔ کُس کُس چھُ آسان اَتھ منٛز؟ Nitrogen, oxygen, carbon dioxide, argon, hydrogen, helium, neon. تہٕ زیادٕ چھُ آسان اَتھ منٛز نایٹروجن، بیٚیہِ چھُ آسان آکسیجن۔ تہٕ یہِ گوٚو اَیر۔ اَمہِ پَتہٕ چھِ بیٛاکھ ٹاپِک اَتھ منٛز، اَیر ایٚگزٲرٹس پرٛیشَر۔ ہوا ہسا چھُ پرٛیشَر کران ایٚگزٲرٹ، گوٚو دباو ترٛاوان۔ اَسہِ پٮ۪ٹھ تہِ چھُ ہوا دباو ترٛاوان، زبردست دباو ترٛاوان، مگر اَسہِ کیٛازِ چھُنہٕ فیٖل گژھان؟ کیٛازِ؟ کیٛازِکہِ یہِ ہوا چھُنہٕ صرف اَسہِ اَکی اَتھٕ دباو ترٛاوان کِہیٖنۍ۔ أسۍ چھِ وٕچھان، کُنہِ ساتہٕ چھِ آسان تیز ہوا پَکان، پَتہٕ اگر أسۍ پَکان آسو، اورٕ آسہِ تیز ہوا پَکان، أسۍ چھِنہٕ ہٮ۪کان برٛونٛہہ کُن پٔکِتھ کِہیٖنۍ۔ یہِ کیٛازِ؟ کیٛازِکہِ ہوا چھُ اورٕ اَسہِ دباو ترٛاوان۔ اَسہِ کیٛازِ وٕنکیٚنَس تہِ چھُ اَسہِ اَیر پرٛیشَر، ہوا دباو ترٛاوان، مگر اَسہِ کیٛازِ چھُنہٕ باسان؟ کیٛازِکہِ یُس یہِ دباو چھُ، یہِ چھُ پرٛٮ۪تھ اَنٛدٕ ہیوٗے آسان۔ اگر ہیٚرِ وٕچھو، ہیٚرِ تہِ آسہِ یُتُے پرٛیشَر، بٕتھِ تہِ آسہِ یُتُے پرٛیشَر، ییٚمہِ سایڈٕ تہِ چھُ یُتُے پرٛیشَر، ییٚمہِ سایڈٕ تہِ، پرٛٮ۪تھ اَنٛدٕ چھُ ہوہُک دباو اَسہِ برابر۔ تَوَے چھِنہٕ اَسہِ یہِ فیٖل گژھان کِہیٖنۍ۔ یُس یہِ ہوا چھُ، یہِ چھُ زبردست دباو ترٛاوان۔ کُنہِ ساتہٕ چھِ أسۍ وٕچھان تیز ہوا پَکان، مکانَن ہٕنٛدۍ چھَت تام چھِ وَڑان، کُلۍ چھِنہٕ موٗلو نیران۔ یہِ کیٛازِ؟ کیٛازِکہِ ہوا چھُ زبردست پرٛیشَر آسان۔ سُہ پرٛیشَر، یہِ پرٛیشَر وٕچھو کِتھ پٲٹھۍ چھِ آسان ہواہَس۔ اَمہِ خٲطرٕ چھُ تُہٕنٛز کِتابہِ منٛز اَکھ لۄکُٹ مۄکُٹ اَکھ ایٚکسپیرِمٮ۪نٛٹ اَکھ، سُہ کَرو أسۍ لۄکُٹ مۄکُٹ، تہٕ مُمکِن چھُ تۄہہِ یی تِتھ پٲٹھۍ تہِ سَمٕجھ۔ اَمہِ خٲطرٕ چھُ لۄکُٹ مۄکُٹ اَسہِ ایٚکسپیرِمٮ۪نٛٹ کَرُن کہِ اَسہِ چھُ اَکھ گِلاس اَنُن، ٹمبلر اَکھ، گِلاس اَکھ، بیٚیہِ چھُ کارڈ بورڈ اَکھ اَنُن، لۄکُٹ مۄکُٹ کارڈ بورڈ اَنُن، گِلاس اَنُن، یَتھ گِلاسَس منٛز چھُ اَسہِ آب بَرُن۔ اَسہِ اوٚن گِلاسَس منٛز آب، کارڈ بورڈ، أسۍ وٕچھو یَتھ ہواہَس کِتھ پٲٹھۍ چھُ پرٛیشَر، ہوا کِتھ پٲٹھۍ چھُ پرٛیشَر ایٚگزٲرٹ کَران، یہِ کِتھ پٲٹھۍ چھُ دباو ترٛاوان۔ یہِ چھُ تُہٕنٛز کِتابہِ منٛز تھوڑا ایٚکسپیرِمٮ۪نٛٹ لۄکُٹ مۄکُٹ، تہٕ یہِ کَرو أسۍ۔ تہٕ یہِ گِلاس منٛز چھُ آب، تُہۍ وٕچھِو گِلاس منٛز چھُ آب، یہِ چھُ کارڈ بورڈ، یہِ تھوٚو اَسہِ اَتھ پٮ۪ٹھ، اَتھ کَرو تھوڑا أسۍ پرٛیس، تھوڑا دِموس پرٛیس۔ یہِ کوٚر اَسہِ پرٛیس، پَتہٕ چھُ یہِ اُلٹہٕ کَرُن تھوڑا۔ ییٚلہِ اَسہِ یہِ اُلٹہٕ کوٚر، تُہۍ وٕچھِو، أسۍ تُلو وۄنۍ یہِ اَتھٕ تھوٚد، أسۍ وٕچھو یہِ پیٚیا ؤسۍ۔ یہِ چھُنہٕ ؤسۍ پٮ۪وان کِہیٖنۍ، کارڈ بورڈ پیوٚو نہٕ ؤسۍ کِہیٖنۍ۔ اَمیُک مطلب گوٚو، یُس یہِ تَلہٕ ہَوہُک پرٛیشَر چھُ، یہِ چھُ زبردست پرٛیشَر کہِ یہِ چھُنہٕ دِوان کارڈ بورڈَس بۄن پٮ۪ن کِہیٖنۍ۔ تُہۍ وٕچھِو، کارڈ بورڈ چھُنہٕ ؤسۍ پٮ۪وان کِہیٖنۍ تیٖتِس کالَس، ییٖتِس کالَس اَتھ پرٛیشَر چھُ تَلہٕ۔ پرٛیشَر گژھِ کَم، یہِ پیٚیہِ ؤسِتھ۔ پرٛیشَر یُتھُے ہَوہُک پرٛیشَر کَم گژھِ، تیُتھُے پیٚیہِ یہِ کارڈ بورڈ ؤسِتھ۔ پٮ۪ٹھٕ گژھِ یَتھ گِلاسَس منٛز اگر پرٛیشَر زیادٕ گوٚو، اَیرُک پرٛیشَر زیادٕ گوٚو، یہِ نیٚبرِم پرٛیشَر کَم گوٚو، یہِ پیٚیہِ ؤسِتھ۔ تیٖتِس کالَس پیٚیہِ نہٕ یہِ ؤسِتھ کِہیٖنۍ، ییٖتِس کالَس اَتھ تَلہٕ ہَوہُک پرٛیشَر زیادٕ چھُ۔ آبُک پرٛیشَر چھُ وٕنکیٚنَس کَم یَتھ کارڈ بورڈَس پٮ۪ٹھ۔ تُہۍ وٕچھِو، یَتھ گِلاسَس منٛز چھُ کارڈ بورڈ، اَتھ منٛز چھُ آبُک پرٛیشَر کَم، مگر تَلہٕ چھُ ہَوہُک پرٛیشَر بَلاے اَکھ یَتھ کارڈ بورڈَس۔ یہِ چھُنہٕ دِوان اَتھ کارڈ بورڈَس ؤسِتھ پٮ۪نہٕ کِہیٖنۍ۔ گوٚو، اَمہِ سۭتۍ توٚر اَسہِ فِکرِ کہِ ہَوہَس ہسا چھُ پرٛیشَر، زبردست پرٛیشَر آسان، کہِ یہِ چھُنہٕ دِوان اَتھ کارڈ بورڈَس ؤسۍ پٮ۪نہٕ کِہیٖنۍ۔ تُہۍ وٕچھِو، یہِ چھُنہٕ ؤسۍ پٮ۪وان کِہیٖنۍ۔ گوٚو، آبُک پرٛیشَر چھُ وٕنکیٚنَس کَم، وٕنکیٚنَس کَمیُک پرٛیشَر چھُ زیادٕ؟ اَیرُک پرٛیشَر چھُ زیادٕ۔ اَمہِ سۭتۍ توٚر اَسہِ یہِ فِکرِ کہِ ہَوہَس ہسا چھُ پرٛیشَر آسان۔ کیٛازِ چھُ اَتھ پرٛیشَر؟ اَتھ چھُ ویٹ تہِ، سُہ کَرو أسۍ نیکسٹ ایٚکسپیرِمٮ۪نٛٹَس منٛز، سُہ وٕچھو أسۍ نیکسٹ ایٚکسپیرِمٮ۪نٛٹ۔ چوٗنٛکہِ حالات چھِ ٹھیٖک کِہیٖنۍ، دُکان چھِ بنٛد آسان، اَسہِ ٲسۍ کینٛہہ چیٖز اَنٕنۍ بیٛاکھ ایٚکسپیرِمٮ۪نٛٹ کرنہٕ خٲطرٕ، تہٕ دُکان چھِنہٕ ایٚویلیبٕل تِم چیٖز آسان کِہیٖنۍ، تِم ژھانٛڈنَس منٛز چھِ چیٖز واریاہ مُشکِلات گژھان۔ وۄنۍ چھِ نۄمے لۄکٕٹۍ لۄکٕٹۍ ایٚکسپیرِمٮ۪نٛٹ یِم گَرِ چھِ ایٚویلیبٕل چیٖز، یِمویو سۭتۍ چھِ أسۍ وٕنکیٚنَس یِم ایٚکسپیرِمٮ۪نٛٹ ہٮ۪کان کٔرِتھ۔ تہٕ باقی ہٮ۪کو أسۍ اَمہِ علاوٕ تہِ ہٮ۪کو أسۍ کینٛہہ ایٚکسپیرِمٮ۪نٛٹ کٔرِتھ، تِمو خٲطرٕ چھُ تیٚلہِ بازر ضروٗری گژھُن تِم چیٖز اَننہٕ خٲطرٕ۔ تُہۍ وٕچھِو، وٕنہِ تہِ چھِنہٕ یہِ کارڈ بورڈ پٮ۪وان کِہیٖنۍ۔ کیٛازِ؟ کیٛازِکہِ اَتھ چھُ اَیَر پرٛیشَر چھُ زبردست تَلہٕ اَتھ کارڈ بورڈَس، یہِ چھُنہٕ دِوان اَتھ، آبُک پرٛیشَر چھُ کَم، آبُک دَباو چھُ کَم، اَیَر پرٛیشَر چھُ زیادٕ۔ گوٚو، یہِ چھُنہٕ دِوان اَتھ کارڈ بورڈَس ؤسِتھ پٮ۪ن کِہیٖنۍ۔ گوٚو، یِتھ پٲٹھۍ لوٚگ اَسہِ پَتہ کہِ ہوا ہسا چھُ، ہوا ایٚگزٲرٹس پرٛیشَر، اَیَر ایٚگزٲرٹس پرٛیشَر۔ تہٕ تۄہہِ آسہِ سمجھ یہِ آمُت۔ تہٕ اِنشاء اللہ نیکسٹ ٹاپِکَس منٛز وٕچھو، ہوا ہسا چھُ جاے تہِ رَٹان تہٕ ہوا ہسا چھُ ویٹ تہِ، یہِ وٕچھو أسۍ نیکسٹ ایٚکسپیرِمٮ۪نٛٹَس منٛز۔ تہٕ یہِ گوٚو کارڈ بورڈ، یہِ گوٚو گِلاس، ٹھیٖک۔ تہٕ نیکسٹ سبقَس منٛز پَرو أسۍ اِنشاء اللہ اَمہِ مٔزیٖد بیٚیہِ کینٛہہ ایٚکسپیرِمٮ۪نٛٹ کَرو۔ Stay home, stay safe. شُکریہ۔